کَران کِہیٖنۍ۔ تیٚلہِ کیٛازِ ترٛووُ تۄہہِ ووٹ؟ مےٚ کَتہِ ترٛوو؟ تیٚلہِ؟ یا اوٚنُس بہٕ شفقت باورَن، تٔمی دوٚپ، مےٚ ترٛوو ووٹ۔ تٔمِس کَتہِ چھُ اَتھ منٛدُر؟ باورَس۔ مشتاق شکھے، شکھے، کوئی گولی سے مارے گا۔ ژٕ ہا مَرکھ ژوٗنٛٹھِس سۭتۍ، لاٹھس بَمہِ سۭتۍ۔ سارو۔ واہ۔ وۄنۍ جانور کوٚر مےٚ کھو۔ کیٛاہ حظ چھُ؟ گوٚکھو باورٕ، باورٕ۔ مےٚ پھٕٹٕے نٲر۔ باورٕ گوٚکھو۔ کیٛاہ حظ چھُ؟ کھرس ہو کھۄڑ تھس۔ بس باورٕ ضایع مےٚ۔ ہے، زن سا چھُ ژےٚ بہٕ زن ماجہِ پننہِ، بہٕ ژھٕنے وٕنِتھ موٗشک نَستہِ۔ اوسُکھ کَتیُک جانور کوٚر مےٚ کھو۔ بہٕ زن آسہٕ گِنٛدنہِ، ژےٚ کیٛاہ؟ ژےٚ کیٛاہ؟ مےٚ ووٚن یہِ چیٖز اکھ۔ کیٛاہ ہو؟ وَل ژٕ بۄن یہِ۔ وۄنۍ کوٚر نہٕ کھو لال کوٚر تھم۔ ٹِنہِ۔ ہے، جانور کوٚر نہٕ کھو۔ وۄنۍ مۄہنیو ترٛاوِ ہا نہٕ۔ ٹیٖکل کٔرِتھ۔ تَلہٕ وَل توتہِ دِمَے ڈَکھن۔ تہٕ جانور کوٚر نہٕ کھو، ژٕ کۄس شامَس زایَکھ مےٚ تَمہِ دۄہ۔ اَدٕ بہٕ کیٛاہ ژےٚ زاو چھُ ووٚن مےٚ نا۔ جانہٕ۔ وَلہٕ بہٕ وَنہٕ دِمَے۔ تہٕ ہو، تَلہٕ خۄدا ژَنتَن کَرَن بہٕ، تَلہٕ مےٚ ترٛاو ژٕ یَلہٕ۔ نہ، مےٚ بوٗز ژٕ کوٚر نہٕ کانٛہہ جانور۔ ژےٚ نَے پَنُن ناو چھُ یا ژےٚ نَے دولہٕ چھُے تَگان کھَر پرٛزناوُن، ژٕ چھُکھ الیکشَنَس ووٚتھمُت۔ کیٛازِ؟ اَدٕ وَتھ نا۔ یہِ کٔشیٖر ڈُبووُ نا تُہی ہِیو۔ اَدٕ کَتھ ژھۄپہٕ؟ اَوٕ ہا ؤتھۍ وۄنۍ اَن پَڑھ، وَن پَڑھ أتھۍ منٛز۔ یہِ ہا ڈُبے تَمہِ دۄہ سہلاب سۭتۍ اَسہِ۔ ڈُبے، ڈُبے۔ ژٕ کیٛاہ وَنَکھ تَتہِ لُکَن؟ کیٛازِ، بہٕ کیٛازِ وَنہٕ نہٕ؟ کیٛاہ وَنَکھ؟ بہٕ دَپہٕ تِمَن سیوٚدُے، مےٚ چھُ مول لایان گَرِ۔ جانور کَتہِ ژےٚ ترٛاوِ نہٕ یور، تَمہِ چھُ نہٕ لایان۔ کَتھ ژھۄپہٕ کَتھ؟ وۄنۍ ژھٕنُے ژھۄٹھ دَپُن، بہٕ کَڑَے لال وۄنۍ۔ یِمَے آیٹم تھٲیِس۔ یہِ کیٛاہ چھُے؟ یہِ اوس مےٚ جِمبُل۔ جِمبُل چھُے، آ۔ اَمہِ سۭتۍ بَڑن مےٚ ٹرٛایسیپٕس۔ آ، یِم یی نہٕ پھٕٹتھٕے وۄنۍ۔ تَلہٕ کَر ژھۄپہٕ تہٕ اورٕ آسن ژےٚ ہی۔ کۄکَر۔ اَسہِ چھُ تَتہِ اَکھ رَسمَس، سُہ چھُ یِتھ کٔنۍ تُلان نوٚو۔ ہاں۔ سُہ تُلان 1.5 کویِنٹَل۔ تٔمِس چھِ یِم وۄنۍ کَتہِ؟ کَتہِ؟ بہٕ چھُس نا آسان جِن۔ اے، جِن چھُے گوٚمُت، جِن ژاوُے ژےٚ پرٛٮ۪کٕس، بہٕ لوگتَس تاونَس۔ لایان۔ ژےٚ اورے چھِ لُکھ وَنان فیاض سکارپِیو۔ اَدٕ وَنن نا۔ بیٚیہِ یِوان نارٕ ترٛےٚ۔ تَتہِ چھِ یِوان 12 لَچھَن۔ نو، اَوٕ ٹانٛگہٕ والٮ۪ن تہٕ نیٚچوٗ کَتہِ گوٚو فیاض سکارپِیو؟ کیٛازِ؟ ژٕ تہِ ٲسٕکھ، بہٕ ہا چھُس ٹانٛگہٕ وول۔ اَدٕ تَمہِ سۭتۍ کیٛاہ گوٚو؟ ژٕ کیٛاہ غلط چھا؟ غلط چھا؟ اوسُکھ تہٕ اوسُکھ۔ وۄنۍ چھُ یہِ وۄتھُن۔ اَوا، مےٚ وۄتھ ژٕ تہِ۔ مگر اورٕ مارنی۔ نہ پَکہٕ کُس؟ اورٕ تَلو، تَلو، ہاوُن مےٚ کُس عٲقٕل ووٚتھ اَتھ۔ بہٕ۔ ووٚتھمُت چھُے سُہ شَف کوٚر، وۄنۍ کوٚر مےٚ گوٚو جانور۔ تَلہٕ کَر ژھۄپ، ژےٚ کیٛاہ پَتہ چھے؟ اَتھ ہا وٲتۍ أسۍ چھِ یوت چھِنہٕ وۄنۍ دَپان کھاگ، کھاگ، لُکَن چھُ مےٚ اَسپوٹ، اَسپوٹ، نو کوٚر مےٚ وۄنۍ جانور، کَتھ مُصیٖبتَس لٲگۍ أسۍ۔ تَلہٕ کَر ژھۄپ، بہٕ وۄتھٕ، ژٕ یِکھ نا مےٚ ساتھ نِتھ۔ کوٚتُو؟ تَتٮ۪ن وَنہٕ بہٕ توتہِ تِمَن، مےٚ چھُ مول پھَکھ، یہِ ہاو ڈَکھ۔ توٚت چھُ یَو۔ ما۔ اَسہِ چھُ وٕنکٮ۪ن ہوٚتہِ ریلی۔ ہو، ما۔ تَلو کَر ژھۄپ، پَکھ اُکُن، ما، ما۔ ہو، بہٕ کیٛاہ، بہٕ لوٚگُس تاونَس۔ تمام لُکَن چھُس بہٕ گُزٲرِش۔ أمِس چھُ کالہٕ رَن چیٖٹِنٛگ کٔرمٕژ، یَتھ آو پھَکھ۔ اے، جانورُک چھُ گوٚمُت۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، پتھر بِہِو، پتھر۔ نو، ییٚتہِ چھُے کانٛہہ پتھر کُس بیٚہہِ؟ تُہۍ ہو؟ آ، تُل، تُل نا، أسۍ چھِ وۄنۍ کھڑے، ٹھیٖک، تُل۔ تۄہہِ چھو پَیی، بہٕ ووتُس الیکشنس، میں چیر کے پھاڑ لوں گا۔ تمامن چھُس بہٕ یِہوٚے گُزٲرِش کران کہِ ووٹ ترٛٲیزیو۔ اگر نہٕ کُنی میانٮ۪ن یِمن پرٛاژن، تُہۍ دِیِو نظر، یِم واژن یوٚتن کنہٕ پٔتۍ کِنۍ۔ اوا، اَمہِ برونٛٹھ ترٛٲوٕس زنانہِ، تٔمۍ کوٚر کٔشیٖر سٲرٕے برباد۔ وۄنۍ ترٛٲیزِ أمِس باورس، یہِ کَرِ سارنٕے باورٕ۔ چلو، کر ژھۄپہٕ ہتو ژےٚ۔ مےٚ کیٛاہ؟ تیٚلہِ بہٕ اوسُس گرِ ٹھیٖک، تیٚلہِ کوٚت آیَتھ؟ یہِ کیٛاہ سا اَنٮ۪تھ یور ژےٚ؟ اے، غلطی گٔیم، غلطی گٔیم۔ دَپان چھِنہ، father's law in the last law of education۔ یہِ چھُ تی، بوٗزتھا؟ تہٕ تُہۍ اگر مےٚ کٔرِو کامیاب، ییٚتہِ درٛاس کٔشیٖرِ منٛز اَکُے نُمٲیِندٕ بہٕ۔ کوئی پتھر سے مارے گا، کوئی گولی سے مارے گا، کوئی پتھر سے مارے گا، کوئی گولی سے مارے گا۔ لاسٹَس گژھکھ ژوٗنٛٹھِس سۭتۍ خبر کَتٮ۪ن نَچَس۔ چلو کر ژٕ، یہِ کیٛاہ بہٕ زیادٕ مےٚ بہٕ عزت والان۔ ہمارے گھر کو کیٛاہ؟ گاے حظ گرِ، گرِ ووٹ۔ گایہِ مُتھٕر، نار تٔمِس گایہِ۔ نار تٔمِس گایہِ، یِم کرن کٲم، یِم دِوان تٔمِس نیوٗل گاسہٕ، سۄ گژھن مُشِل، پتہٕ آسن مےٚ دۄہے وٹُن۔ مےٚ زار پتہٕ پیٚیہِ تَنہٕ، شُرۍ تہِ اوس پٔتۍ کِنۍ گانہٕ پتھ کُن۔ وَن وۄنۍ یِمن، وَن وۄنۍ یِمن، یِم تہِ بتہٕ ژھِپ تہٕ یِم تہِ ووٹ ترٛاونہِ، وَن۔ ہمارے۔ تۄہہِ تہِ ژوٗر، أسۍ تہِ ژوٗر۔ وَنکھٕ؟ وَن چھَنہٕ چاہے۔ یِمو چھِ تِمے ژوٗر، یِم الیکشنس تہِ وۄتھان، سارے جمع ژینزے۔ آ، وۄنۍ وَنکھ بہٕ وۄنۍ نوٚن نوٚن۔ تہٕ پھسیو یو کا۔ کباب، کباب۔ ہاں۔ کراٹے سیکھ کے۔ جانور۔ وَن۔ کیٛاہ؟ وَن، نو، مےٚ چھا پتہ؟ ژےٚ ییٚلہِ بہٕ اوسُس الیکشنس، مےٚ چھا پتہ؟ مےٚ چھا پتہ، لال گژھِ زایہِ دِلبر۔ نو، تھۄکہٕ پیٚیہِ یا؟ ترٛاون کتھ یِم ووٹ؟ تھۄکہٕ پیٚیہِ وو گرن۔ نو، گۄڈٕ یِمن چھُ وٮ۪مسَے تہٕ یِم ترٛاونی نہ لگے۔ ووٹ ترٛٲیزیو، باقٕے چھُ سہلٕے۔ تُہۍ وٕچھزیو بہٕ کِتھ کٔنۍ کرٕ تُہنٛز یِم مُشکِلات حل۔ وَلہٕ، ییٚتہِ زینن ژےٚ ہی واریاہ باورٕ۔ چلو، وٕچھزیو مےٚ مُشکِلات حل۔ دوٚپ مےٚ، ییٚتہِ زینن ژےٚ ہی واریاہ باورٕ، وَلہٕ کر۔ کپڑے نہ۔ او، پکھ تو، کپڑے پھاڑ کے کرِ۔ دوستو، اَسہِ سۭتۍ چھِ وٕنکیٚن فیاض احمد۔ فیاض احمد ٲسِو تُہۍ زانان، یِہِنٛدۍ چھِ واریاہ زیادٕ ویٖڈیو وٕنکیٚن وایرل گژھان فیس بُکَس پٮ۪ٹھ۔ فیاض احمد، خٲر مقدم چھُ تۄہہِ۔ گۄڈٕ ؤنِو اَسہِ تُہۍ DDC الیکشنٕچ، مطلب، یُس تُہۍ کینڈِڈیٹ چھِو وٕنکیٚن، یہِ کیٛاہ اَمِچ فُل فارم کیٛاہ؟ DDC candidate گوٚو MLA یَس بۄن چھُ آسان بیٛاکھ، پَتہٕ آسان بیٛاکھ، پَتہٕ آسان بیٛاکھ، پَتہٕ آسان سڑکہِ کُلے، پَتہٕ آسان چپڑاس، پَتہٕ گٔے أسۍ۔ نہ حظ، DDC یِچ فُل فارم ؤنِو تُہۍ۔ Full form? آ۔ District dog captain. مطلب، ہونٮ۪ن ہُنٛد کیپٹن۔ آ، یِمو مےٚ ووٹ ترٛوو، تِمنٕے ہونٮ۪ن ہُنٛد کیپٹن۔ اچھا، یِمو ہونٮ۪و تۄہہِ ووٹ ترٛووُ، تِمن ہونٮ۪ن چھُو وۄنۍ تُہۍ کیپٹن۔ آ۔ اَسہِ ؤنِو تُہۍ اَکھ کَتھ۔ تُہۍ کٕم کٕم کامہِ کٔرِو برونٛٹھ کُن؟ کامہِ؟ آ۔ مےٚ چھُ گۄڈَے ووٚنمُت، بہٕ تُلناو کٔدٕل۔ کٔدٕل تُلنٲیِو، مطلب، أسۍ کَپٲرۍ پَکو پَتہٕ؟ کیٛازِ؟ وۄٹہٕ تُلِو۔ اچھا، مےٚ چھُنہٕ لُکَن سۭتۍ غرض کینٛہہ۔ ٹرانسفرس مُتعلِق چھُو تُہۍ اکثر وَنان، تُہۍ کٕم کٔرِو ٹرانسفر؟ یِم کَرَکھ بہٕ سٲری ٹرانسفر ییٚتہِ، یِم سوزَکھ بہٕ بِہار، بَناوَن تَتی لَژھٕنۍ۔ ٹھیٖک، تُہۍ ؤنۍتو اَسہِ اَکھ چیٖز، گورمٮ۪نٛٹَس نِش کیٛاہ چھُو یَژھان تُہۍ؟ گورمٮ۪نٛٹَس نِش چھُس بہٕ یُتُے یَژھان، مےٚ دِیِو سا سِکیورٹی، بیٚیہِ دِیِو سا مےٚ سکارپِیو، باقٕے چھُنہٕ مےٚ ضروٗرت تُہُنٛد کِہیٖنۍ۔ یہِ ؤنۍتو مےٚ، تۄہہِ پیوٚوُ وۄنۍ ناوٕے فیاض، مطلب سکارپِیو، بِلکُل۔ دٔلیٖل کیٛاہ، یہِ کیٛاہ وجہ؟ دٔلیٖل چھِ یی کہِ مےٚ یِیَس منترٛیَس گٔژھ آسٕنۍ وٕنکیٚن سکارپِیو، یہِ چھُ منٛدَچھ گورمٮ۪نٛٹ خٲطرٕ کہِ مےٚ چھےٚ وٕنکیٚن گٲڑۍ۔ ٹھیٖک، ٹھیٖک۔ یُس زَن ییٚتیُک یوٗتھ چھُ، یِم نوجوان چھِ، آ۔ تِمَن مُتعلِق کیٛاہ کٔرِو تُہۍ؟ تِمَن مُتعلِق مےٚ کیٛاہ تِمَن سۭتۍ؟ نہ، کِہیٖنۍ نہٕ۔ تُہۍ ؤنِو مےٚ اَکھ چیٖز، آ۔ یُس زَن اوترٕ کپڑے پھاڑ کے گیو، تَتھ مُتعلِق مطلب ؤنِو تُہۍ۔ پھاڑ کے گھر میں چلے گا، میرے فون پہ بات کرو، میرا نمبر ادھر ہے نیچے۔ ہتھ تھٲیزیو بۄنہٕ کَنہِ میون نمبر۔ آ۔ مگر غلط ہے۔ آ۔ میرے نمبر پہ فون کرو، فون پہ بات کرو، پھر دیکھیں گے کپڑا کون پھاڑتے ہیں۔ ٹھیٖک۔ تُہۍ ؤنِو، تُہۍ کوٗتاہ سپورٹ چھُ وٕنکیٚن پننہِ علاقہٕ پٮ۪ٹھ؟ سپورٹ چھُ مےٚ پننہِ علاقہٕ منٛز ارشد، آ۔ مُفہٕ، آ۔ کیٛاہ چھُ أمِس ناو؟ غلام قٲدر۔ غلام قٲدر، آ۔ نٔظرٕ، آ۔ چھانن ہُنٛد کیٛاہ چھُ نہ حظ، تُہۍ لوٚگوُ واریاہ زیوٗٹھ۔ لگ بگ چھُ مےٚ وٕنکیٚن 14 پینڈنگ، 14 چھِ مےٚ پانَس انڈر۔ ٹھیٖک۔ أسۍ ہٮ۪کو کینٛہہ تہِ کرنٲیِتھ۔ واریاہ زیادٕ شُکریہ چھُ تُہُنٛد۔ نیٖرِو، نیٖرِو۔ نمبر 2، یِمن زَن ناو چھُ شکیلا جی۔ شکیلا جی، گۄڈٕ ؤنِو تُہۍ اَسہِ، DDC elections چھِو تُہۍ ؤتھمٕتۍ، تُہۍ چھِو candidate, DDC یِچ full form? Disco dancer چمپا کلی۔ تُہۍ ژھٕنِو حظ ترٛٹھ۔ تُہۍ ؤنِو تُہۍ اَکھ چیٖز، آ۔ گورمٮ۪نٛٹَس کیٛاہ چھِ تُہٕنٛز اپیٖل؟ تُہۍ کیٛاہ کٔرِو برونٛٹھ کُن بیٚیہِ؟ مےٚ ووٚن گۄڈَے، میں بولوں گی نہیں، میں کر کے دکھاؤں گی۔ نہ حظ، توتہِ مطلب کٔرِو کیٛاہ؟ بہٕ کرٕ پرٛٮ۪تھ کینٛہہ یہِ مےٚ تام آسہِ۔ مےٚ ووٚنُے ژےٚ، میں بولوں گی نہیں، میں کر کے دکھاؤں گی۔ نہ، توتہِ پبلِکس چھُ جواب ضوٚرتھ، کٔرِو کیٛاہ؟ میں بولوں گی نہیں، کر کے دکھاؤں گی، مطلب کٔرِو کیٛاہ؟ مجھے پورا امید ہے، پورا بھروسہ ہے اپنے لوگوں پہ، وہ مجھے جتوایا جائے گا ان کے ووٹوں سے۔ باقی میں یہی بولوں گی، مےٚ چھُ تِمن گۄڈٕنیتھٕے ووٚنمُت، آپ میرے چہرے کو ووٹ دو، میری پارٹی کو نہیں، میرے چہرے کو ووٹ دو۔ بِلکُل، تُہۍ کٔرۍزیو کٲم، ییٚتٮ۪ن لاگنٲیزیو بٹن اکھ، تِم ترٛاونو پٮ۪ٹھ چہرے پہ ہی ووٹ۔ چلو، دِیِو اجازت تُہۍ تہِ۔ تۄہہِ برونٛٹھ کَنہِ چھُ ببر شیر حٲضِر، محمد شفیع، کھاگ علاقے کا۔ محمد شفیع، تُہۍ کٔرِو۔ دیکھو، میرا نام ہے محمد شفیع، محمد شفیع نام ہے میرا۔ کشمیر میرا کھاگ علاقہ ہے، مجھے بہت سپورٹ کریں گے، سپورٹ کرتے ہیں۔ میں کھاگ علاقے کا منسٹر بنوں گا۔ میں کھاگ علاقے کے ایک ایک لڑکے کو، ایک ایک لڑکے کو ملازم لگاؤں گا۔ انشاءاللہ اللہ تعالیٰ کے کرم سے مجھے کھاگ علاقے میں جتوایا جائے گا۔ مجھے ادھر بھاری اکثریت میں ووٹ چاہیے۔ ادھر کے ایک ایک بچے نوجوان مجھے سپورٹ کرے۔ 4G یَس مُتعلِق کیٛاہ چھُو تُہۍ وَنان؟ 4G کے متعلق میں اتنا ہی بولوں گا کہ 4G جلد جلد یلہٕ ترٛٲیِو 4G، کیٛازِ ہمارے سٹوڈنٹن چھِ گژھان اَسہِ پرابلم، پرابلم چھِ گژھان، سٹوڈنٹوں کو پرابلم ہوتی ہے۔ کھاگ علاقے میں بہت سٹوڈنٹ ہے، بہت پڑھوے لڑکے ہیں جن کو پرابلم ہوتی ہے۔ کھاگ علاقے میں مجھے بہت سپورٹ ہے۔ انشاءاللہ تعالیٰ اللہ کے فضل و کرم سے انٹرنیٹ جلدی ہم ریسٹور کریں گے، جلدی 4G، انشاءاللہ اللہ کے فضل و کرم سے۔ شعر و شاعری منٛز چھُو تُہۍ زبردست۔ بِلکُل۔ ریسپیکٹ وٕنکیٚن۔ وۄنۍ چھُ مےٚ شعر اکھ وٕنکیٚن زبٲنۍ پٮ۪ٹھ، یہِ وَنہٕ بہٕ تُہنٛدِ موٗجوٗب۔ ہو میرا کام غریبوں کو مٹانا، درد مندوں کو، ضعیفوں کو جلانا، ہر طرف۔ یُتُے چھُ یہِ۔ بس دِیِو اجازت۔ وٕنکیٚن ووٹنگ سینٹرس پٮ۪ٹھ، ییٚتہِ زن ووٹنگ چھِ وٕنکیٚن چالوٗ، أسۍ کرو یپٲرۍ یِمن ووٹرن سۭتۍ کتھ، یِمو ترٛوو وٲنۍ وٲنۍ ووٹ۔ تُہۍ ؤنِو اَسہِ اکھ چیٖز، تُہۍ کیٛاہ اُمید چھِ یِمن نِش، تُہۍ کیٛازِ ترٛووُ ووٹ؟ کِہیٖنۍ نہٕ، رژھ اُمید نہٕ۔ یِم کیٛاہ کرن؟ یِمے ژوٗرٕے یوت چھِ باورٕ۔ تیٚلہِ کیٛازِ ترٛووُ ووٹ؟ مےٚ ترٛوو ووٹ اَمہِ موٗجوٗب، یہِ چھُ شفہٕ، یُس چھُنا شف باورٕ۔ شف باورَن اوٚنُس بہٕ گرِ پٮ۪ٹھ، دوٚپُن تَتہِ چھِ دِوان کیل تہٕ سنٛگتر۔ بہٕ آس اَمی لالچہِ، مےٚ دوٚپ ڈاکٹرن ووٚن اوترٕ کیل تہٕ سنٛگتر ٲسۍ کھٮ۪وان، تَمہِ سۭتۍ مۄٹہِ نہٕ أنٛدرَم۔ أمۍ شف باورَن دوٚپ ٲخِر، مےٚ ٲس نہ پَے گۄڈَے، یہِ چھُ وَنان شف باورٕ، یہِ چھُ ٲکھتھٕے وَنان۔ أمِس چھُنہٕ ہنٛگ تہٕ منٛگ، أمِس ژوٚٹ ہوٗن۔ برونٛٹھ بچپنس منٛز۔ أسۍ ٲسۍ یِتھَے کٔنۍ گِنٛدان، سیٚدیو کوٚتامَتھ، ہوٗن ژوٚٹُس رونٛکھ۔ بس، أمِس کیٛاہ چھَنہٕ یہِ باورٕگی ژلان؟ ٹھیٖک۔ بوٗزتھا، أمی موم بتی اوٚنُس بہٕ یورٕ، پٔتمہِ مکایہِ ژٔج بہٕ۔ چلو، شُکریہ، شُکریہ۔ رژھ نہٕ۔ یِم نہٕ کرن کِہیٖنۍ۔ تیٚلہِ کیٛازِ ترٛووُ تۄہہِ ووٹ؟ مےٚ کَتہِ ترٛوو؟ تیٚلہِ؟ یا اوٚنُس بہٕ شفقت باورن، تٔمی دوٚپ مےٚ ترٛاو ووٹ۔ پٮ۪ٹھَے اوٚننَس، تٔمِس چھُ گۄڈٕنِکۍ پٮ۪ٹھَے بچپن پٮ۪ٹھَے زیٖرٕ دِنَس، تٔمِس کَتہِ چھُ یہِ اَتھ منٛدُر باورَس؟ بہٕ آس پَنٕنۍ کِنۍ کیلہٕ لالچہِ، مےٚ دوٚپ ڈاکٹرن ووٚن اوترٕ کیلہٕ کھٮ۪و۔ کیٛاہ گوٚو تۄہہِ ہو؟ مشتاق شکھیر، شکھیر، ٹائیگر شیر۔ تُہۍ ؤنۍ تو اکھ چیٖز، تیٚلہِ کیٛازِ ترٛووُ؟ کٔمۍ؟ یہِ اوٚنُس بہٕ شب باورن گرِ، تٔمِس مکایہِ ژٔج وٲلِس چھِ یِژٕے کٲم آسان، بوٗزتھا؟ دوٚدمُت پوٚنٛز۔ What is nonsense is this? سٲری باور۔ جانور گژھٕ۔ انشاءاللہ اللہ تعالیٰ کے کرم سے مجھے پورا بھروسہ ہے، اب ہنس کیوں رہے ہو؟ فیوچر پلان چھُ۔ کشمیر کے بھائیو بہنو، مجھے تٔمِس اوس یہِ زیٖرٕ دِنَس گۄڈٕنِکۍ پٮ۪ٹھَے باورَس۔ کوئی گولی سے مارے گا۔ ژٕ ہا مَرَکھ ژوٗنٛٹھِس سۭتۍ، لاسٹَس بَمہِ سۭتۍ۔ أسۍ کَتہِ تھوٚو؟ تُہۍ تھٲیِو، مےٚ چھا پَتہ ژےٚ کیٛاہ تُلُتھ، ژٕ کیٛاہ چھُکھ ترٛاوان اَتہِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ چھِ اتھ منٛز اکھ سِمپل میسیج اکھ، یۄس تۄہہِ سمجھ آسہِ آمٕژ۔ أسۍ چھِ گۄڈٕنیتھ یِمن ووٹ ترٛاوان، مطلب ان پڑھن ہٕنٛدِ موٗجوٗب چھُ یِوان وٕنکیٚنس انٹرنیٹ اکہِ دۄہ نہٕ کینٛہہ اکہِ دۄہ بنٛد کرنہٕ۔ یہِ چھُ واقعی چھُ یہِ ظُلم یُس زن اسہِ سۭتۍ گژھان چھُ وٕنکیٚن۔ مطلب پٔرمینن چھِ انٹرنیٹ بنٛد کران ان پڑھن ہٕنٛدِ موٗجوٗب۔ مطلب تُہۍ چھِو پانہٕ، أسۍ چھِنہٕ یہِ خۄد غرضی ونان کینٛہہ یا أسۍ چھِنہٕ یہِ گریُک ونان کینٛہہ۔ یِم زن وٕنکیٚن الیکشنس ؤتھمٕتۍ چھِ، تِمن کوٗتاہ چھُ دٮ۪ماغ کٲم کران، تہِ تہِ وٕچھِو تُہۍ۔ تہٕ باقٕے تُہۍ چھِو پانس تامَتھ، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ ؤنِتھ، کیٛازِ أسۍ چھِ سارنٕے پارٹِیَن سۭتۍ، أسۍ چھِ ہۄتھ سۭتۍ تہِ، أسۍ چھِ یَتھ سۭتۍ تہِ، أسۍ چھِ پانَے پَتھٕے پَہَن۔ تہٕ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔